تہٕ تِمن تہِ سوٗزتو اکھ صلوات۔ چھُ پرٛٮ۪تھ نعمت لذت جدا جدا۔ وۄنۍ کٔرۍزِ تُہۍ ژھۄپہٕ۔ وۄنۍ کٔرۍزِ تُہۍ، چھُ پرٛٮ۪تھ نعمت لذت جدا جدا۔ وۄنۍ وَنان پٔتِم زٕ دٲیرٕ تَکُر پَہَن راستہٕ۔ جدا جدا۔ پرٛٮ۪تھ نعمت لذت جدا جدا۔ موضوع پٔتِمن منٛز یی شُمارٕ۔ ہیٚکیٛاہ کانٛہہ دانا کٔرِتھ شُمار؟ کم کم حکیٖم چھِ گُزریمٕتۍ؟ جالینوس چھُ، ارسطو چھُ، ہاں، لُقمان چھُ۔ یہِ دَپان، ہیٚکیٛاہ کانٛہہ دانا کٔرِتھ خۄدایا چانٮ۪ن نعمژن شُمار؟ پرٛٮ۪تھ نعمژ تھوٚوُتھ۔ وۄنۍ اگر کٲنٛسہِ أچھ کرو بنٛد، کر سا أچھ بنٛد، أمِس پِلناوو ٲسَس منٛز کینٛہہ، یہِ وَنہِ سیوٚد کیٛاہ مٮ۪وٕ چھُ۔ وَنہِ نہٕ، ژوٗنٛٹھ دِموس، گِلاس دِموس، کانٛہہ تہِ مٮ۪وٕ۔ مگر خۄدایا، ژےٚ منٛز چھِ ییٖژ قۄدرت، پرٛٮ۪تھ نعمژس دیُتُتھ ژےٚ پنُن پنُن۔ ژٕ کوٗتاہ نیک، ژےٚ کوٗتاہ قۄدرت چھے۔ تہٕ بہٕ نابکار چھُسے وَنان، مےٚ دِتہٕ یَتھ ٲسَس مَزٕ۔ مَزٕ کیٛاہ مَزٕ؟ ییٚلہِ کانٛہہ پَکان چھُ، أمِس چھِ ہنٛگتہٕ منٛگ سٲری یورٕ سلام کران۔ یِم چھا أمِس کُنہِ چیٖزَس وۄتھان؟ أمِس چھُ آسان روحٲنی اَکھ اثر۔ أمِس چھُ آسان تیُتھُے پاور بَنیومُت اَمہِ أنٛدرٕ۔ پَتہٕ دَپان، ییٚلہِ یہِ مجلِس منٛز کَتھ کَران، ہے، کھنٛڈٕ بہٕ سا گوٚژھ أمِس ترٛاوہو، تِژھا کٔرٕن میٖٹھ۔ یعنی أمِس کیٛاہ چھُ آسان؟ یہِ چھُ ووٚنمُت پرٛانیو، یُس کھوژِ ذاتَس، سُہ چھُ آسان خۄدایَس کھوژان۔ آز گژھِ معٲفی دِنۍ، ماہِ سام چھُنہ ژَلٲنۍ ژَلٲنۍ، یہِ کیٛاہ مِصرٕ نعتہٕ منٛز ٲس درٛٲمٕژ۔ ییٚلہِ مہتہٕ صٲب چھُ دَپان، مےٚ دِ سا یہِ میچھر، یہِ میچھر، حالانکہِ پرٛٮ۪تھ مٮ۪وَس چھُ پَنُن پَنُن مَزٕ، مگر مضموٗن نِگارَن چھُ تھوٚومُت اَتھ ناو اَصٕل خان مضموٗن۔ مہتہٕ صٲبَن چھُ أکِس زمانَس منٛز یہِ ووٚنمُت، تَتھ زمانَس منٛز ٲس آسان لۄپَنہِ بَنٲوِتھ، یِم چھِ ڈَلَس منٛز تہِ آسان۔ پَتہٕ ٲسۍ یہِ تُلُر وۄتھان تہٕ کَران کَتھ اَتھ۔ یعنی یہِ ہیٚکہِ ہا ڈایریکٹ دِتھ، أمِس کیٛاہ، أمِس ہے پَر چھِ، یہِ کیٛازِ اوس چَکر کَران؟ أمِس اوس یِوان چیک کَرنہٕ، أمۍ ما چھِ گنٛدٕ چیٖزَس بیٖٹھمٕژ۔ اگر یہِ گنٛدٕ چیٖزَس بیٖٹھمٕژ، أمِس ٲسۍ دَپان، "ژٕ گژھ واپَس"، أمِس اوس سزا لَگان۔ اگر أمۍ ٹۄپھ آسہِ ہا کٲنٛسہِ دِژمٕژ، أمِس چھُ آسان سۭتۍ، مِثال، أمِس چھُ آسان پَنُن ڈِفٮ۪نس۔ یِتھ پٲٹھۍ أکِس پُلسہٕ وٲلِس چھُ آسان پَنُن ویپُن سۭتۍ، یِتھَے پٲٹھۍ چھُ آسان، أمۍ ما چھِ ٹۄپھ دِژمٕژ کٲنٛسہِ۔ أمِس ٲسۍ پَتہٕ سزا دِوان، کر سا ییٖتٮ۪ن دۄہَن سار سا آب، وۄنۍ چھُے نہٕ ژےٚ پوشَن سۭتۍ ٹچ۔ یِہوٚے مِثال چھُ مولا سُنٛد دربار، یور چھُ آسان گنٛدٕ چیٖز، یعنی أمۍ گژھِ نہٕ آسُن حرام کھیوٚن، أمۍ گژھِ نہٕ آسُن کٲنٛسہِ ظُلُم کوٚرمُت۔ یِتھَے پٲٹھۍ گژھِ ژٲر، تَوَے چھُ یہِ أنٛدۍ أنٛدۍ پھیران، أمِس چھِ ژٲر سِکیورٹی آسان اَتٮ۪ن اَتھ گٔلِس نِش بِہِتھ۔ پَتہٕ تِم گژھان، أمۍ حظ چھِ یِتھ پٲٹھۍ غلطی کٔرمٕژ، یہِ حظ چھِ گنٛدٕ چیٖزَس بیٖٹھمٕژ۔ یہِ چھَنہٕ تُلرِ کُن مِثال، تُلُر چھِ پاک، یہِ چھِ اَسہِ نصیحت کران، ہیو ہٮ۪س تہٕ ہوش کٔرِتھ۔ ییٚکیٛاہ برابر چھُ تُلرٮ۪ن ہٕنٛدۍ پٲٹھۍ دٲیرٕ، وٕچھِو، برابر۔ بادشاہ چھُ منٛزَس، پنجتنہِ پاک۔ یہِ چھُ نصیحت کران اَسہِ۔ یعنی أمِس کیٛازِ أنٛدۍ أنٛدۍ پھیران؟ یہِ ہیٚکہِ ڈایریکٹ دِتھ۔ یہِ چھُ تَوَے پھیران أنٛدۍ أنٛدۍ اَتھ، أمِس چھُ چیک گژھان گۄڈٕ، یہِ کَتھ پوشَس بیٖٹھ، کَتٮ۪ن بیٖٹھ، کیٛازِ بیٖٹھ۔ ہاں، أمۍ سٕے تُلرِ آو اَکہِ دۄہ، مولایہِ کاینات چھُ بِہِتھ مسجد نبویَس منٛز۔ آ حضور صلی اللہ علیہ وسلم چھُ تشریف فرما۔ تُلرا ژاے، أمۍ کٔر پننہِ زبٲنۍ منٛز سلام تہٕ وعلیکم السلام کوٚرُن۔ آ حضور، مولاہن کوٚر عرض، مولا، یہِ کیٛاہ وَنان؟ دوٚپُس، یہِ ہسا چھِ دَپان، اَسہِ چھُ ماچھ، اَسہِ چھُ ماچھ، تناوُل کٔرۍتو تُہۍ۔ ہاے ہاے۔ تُہۍ کٔرۍتو دعوتس کٔمِس پکان؟ جناب آ حضور صلی اللہ علیہ وآلہ وسلم وسیلہ۔ گٔژھِو مولا ییٚمِس سۭتۍ۔ اَتہِ وٕچھُن ماچھ، اوٚنُکھ اورٕ۔ اکھ وٲرا وَنو أسۍ کٲشرِس منٛز۔ اَتہِ ییٖتۍ چھِ، ییٖتٮ۪ن چھُ آ حضور صلی اللہ علیہ وسلم دَپان، ییٚمہِ کھیٚیِو سا، یہِ کٔرِو تناوُل، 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 یہِ چھُ دعوت۔ اَتھ نہٕ کَم گژھان، اَتھ گژھِ ہا کَم، مگر دستِ مُبارک کُہُنٛد لوٚگ اَتھ؟ رسولِ کائنات۔ مۄخصر فرمووُس أمِس تُلرِ جناب۔ دوٚپنَس، ہے، مےٚ وَن سا اَکھ چیٖز۔ تُہۍ چھِو بیٚہان پوشہٕ باغن منٛز۔ تُہۍ چھِو بیٚہان، اَتہِ چھِ پوشٕے پوش، اَتہِ چھِ ٹیوٚٹھ پوش تہِ، اَتہِ چھُ مُدُر پوش، خاص کر گۄلاب وٕچھِو تُہۍ کوٗتاہ ٹیوٚٹھ، ٹِکر پوش چھُ، تُہۍ چھِو کَمن کَمن پوشن بیٚہان۔ تہٕ یُس یہِ تُہُنٛد ماچھ چھُ آسان، یہِ کِتھ پٲٹھۍ چھُ مَزٕ گژھان تۄہہِ بدل؟ تۄہہِ کِتھ پٲٹھۍ چھُ مَزٕ بدلان؟ اَسہِ حظ چھُ بادشاہ سُنٛد حُکُم، ییٚلہِ یورٕ ٲسِو گژھان، صلوات پَران، ییٚلہِ اورٕ ٲسِو یِوان صلوات پَران، ییٚلہِ حظ أسۍ بادشاہَس برٛونٛہہ کَنہِ یہِ ترٛاوان چھِ، یہِ، اَتھ حظ چھُ آسان اَسہِ اوٚنمُت ٹیٚٹھٮ۪ن پوشَن ہُنٛد، مُختٔلِف پوشَن ہُنٛد ویوٗر تُلِتھ۔ مگر اَتٮ۪ن چھُ اَسہِ پَنُن بادشاہ وَنان، دَپان چھُ، سوٗزِو اہلِ بٲتَن صلوات۔ أسۍ ہسا چھِ صلوات پَران تہٕ اَتھ چھُ مَزٕ۔ کیٛاہ چھُ اہلِ بٲتَن؟ یہِ گوٚو روحَس غذا، صلوات۔ یا مُختٔلِف مِثال، أڑۍ چھِ آسان قرآن خوان وٕنکیٚنَس، خۄدا کٔرِنو قرآن خوانَن سۭتۍ مشہوٗر۔ یُس یہِ پوٚرمُت چھُنہٕ آسان کِہیٖنۍ، یہِ چھُ بے بس گژھان۔ یہِ چھُ دَپان، میٛٲنۍ پٲٹھۍ ہے بہٕ تہِ پَرٕ ہا تہٕ مگر بہٕ کیٛاہ کَرٕ؟ تہٕ یہِ گژھِ آسُن کُنہِ ساتہٕ مضموٗن قرآن پَرُن تہٕ تَتھ پٮ۪ٹھ وَنو قرآنٕے یوت۔ کٔمۍ کٔمۍ پوٚر، کَمہِ سۭتۍ گوٚو جنتَس، مگر ییٚتٮ۪ن کَرٕ تُہٕنٛدِ فٲض تُلنہٕ موٗجوٗب، روحَس غذا دِنہٕ خٲطرٕ اَکھ زٕ کَتھٕ تُہٕنٛدِس خدمتَس منٛز۔ یعنی میون مول، میون بٕڈبب، یِمو اوس نہٕ قرآن پوٚرمُت۔ یا ییٚتہِ آسَن تِم بُزرگ، غریٖبی ٲس تَمہِ ساتہٕ، کینٛژھو آسہِ نہٕ۔ یہِ چھُ نا اُمید پَہَن گژھان، مگر معصوٗم نہٕ أمِس زٕہٕے ترٛاوان پَرُن۔ عام دۄہَن منٛز ییٚلہِ سورہ حمد یِیہِ پَرنہٕ تہٕ پَتہٕ سورہ اخلاص، حالانکہ فاتحہ سۭتۍ چھُنہٕ تَتھ ٹچ کینٛہہ، مگر فاتحس پٮ۪ٹھ چھِ ترٛیٚیہِ لَٹہِ پَران۔ معصوٗم فرماوان، اگر اَکہِ لَٹہِ پَرو سورہ توحیٖد، اَتھ چھِ 10 سپارن ہٕنٛدۍ ثواب۔ ییٚلہِ ترٛیٚیہِ لَٹہِ پَرِ، گٔے 30 سپارٕ۔ مگر اگر ماہِ صیامس پَرِ اَکھ سورہ توحیٖد، بسم اللہ الرحمن الرحیم، قل هو الله احد، الله الصمد، لم یلد ولم یولد ولم یکن له۔ معصوٗم فرماوان، میون جان تس فدا، دپان، پانٛژن ختمن ہٕنٛدۍ ثواب۔ وۄنۍ کوٗتاہ فٲض ہٮ۪کَکھ ژٕ، وۄنۍ کوٗتاہ ماچھ ہٮ۪کَکھ ژٕ یَتھ رٮ۪تَس منٛز؟ حالانکہ یہِ چھُ رٮ۪تھ عجیٖب، یَتھ کوٚر وۄنۍ بہٕ چھُسو معٲفی منٛگان، مےٚ دیٖزیو معٲفی۔ کیٛازِ کانٛہہ جوان چھُ آسان کٲنٛسہِ عٲلمہٕ سُنٛد فالوور، شخص پرست گژھِ نہٕ بَنُن اِنسان۔ مثال، مےٚ چھُ عقیٖدٕ کٲنٛسہِ عٲلمَس سۭتۍ، نہ، مےٚ چھُ بوزُن سارنٕے۔ آز چھُکھ ووٚنمُت، وۄنۍ پٔرِو سا شبِ قدرِ شےٚ شےٚ دۄہ۔ اِنصاف دیٖزیو تُہۍ، مےٚ چھِ خدمت۔ کٔرِو سا شےٚ دۄہ قضا، پٔرِو سا، وَن سا کیٛاہ گژھِ۔ یہِ چھِنہ سیٖرت ژَٹان أسۍ اہلِ بٲتَن ہٕنٛز۔ 100 رکٲژ اگر اہلِ بٲتَن کِتابَن منٛز چھِ لیکھان، بیٛاکھ گوٚو اتھارٹی چھِ وَنان سیٖرتَس۔ سیٖرت معنی گوٚو وُنۍ ووت ہُمہِ کوٗنہٕ تَل اَکھا، أمۍ سٕنٛدۍ رکٲژ 50 مَرٕ پٔرِتھ، مگر أمۍ چھِنہٕ پَرِمَژٕ یِم 50 کٲنٛسے، أمِس چھُنہٕ کٕہٕنۍ ثواب اَتھ۔ یوٚتام نہٕ یہِ 14 معصوٗمو منٛز، اہلِ بٲتو منٛز کٲنٛسہِ فردَن یہِ نٮ۪ماز آسہِ، مثال نٮ۪مازِ شب چھُ، یا نٮ۪مازِ سٔتِم اِمام چھِ، نٮ۪مازِ امیر المومنین چھِ، نٮ۪مازِ حضرت زینب، یِم نٮ۪ماز پٔرمٕتۍ لیکھمٕتۍ چھِ زانان، تِم پَرو اَتھ سیٖرت پَتہٕ۔ اگر پگاہ شبس منٛز یا کُنہِ شبس منٛز یا 19مِس شبس منٛز، یِمن ترٛٮ۪ن شبن منٛز، طاق شبن منٛز، شبِ قدر خصوٗصاً چھِ عٲلِم فرماوان، نسا زیادٕ چھِ 23مِس پٮ۪ٹھ۔ اَتھ چھِ سٲنۍ عٲلِم، خدا تھٲینکھ باصحت باسلامت، أڑۍ ہے نسا وۄنۍ اگر شےٚ دۄہ پٔرِو قضا، کیٛازِ تیٚلہِ ژھٕنن سٲری جوان نٮ۪ماز قضا کٔرِتھ، یِم پَرن تہِ پَتہٕ زیادٕ، دَپَن، وَلہٕ اَسہِ ووٚن فلٲنۍ عٲلمَن، پٔرۍتو شےٚ دۄہ۔ پَتہٕ وَسہِ سورُے نہٕ زٕہٕنۍ، زٕہٕنۍ چھَنہٕ اَتھ کانٛہہ اتھارٹی۔ آ، اگر ژےٚ ؤریَس منٛز 360 دۄہ چھی، ترٛاو تہٕ ماہِ رمضانُک رٮ۪تھ ژَٹتَس 30 دۄہ، تَتہِ روٗدۍ 300 تہٕ ژٕ ہٮ۪کَکھ نا پرٛٮ۪تھ جُمعہ، اگر ژےٚ قضا نٮ۪ماز چھے، پرٛٮ۪تھ جُمعہ پٔرِتھ 10 10 دۄہ۔ ژٕ ہٮ۪کَکھ نا پرٛٮ۪تھ دۄہ پٔرِتھ اَکھ اَکھ وق وقتَس سۭتۍ تہٕ قضا والَکھ نَکھٕ۔ ییٚتھۍ دۄہَس کیٛازِ ٹالَس؟ یہِ چھُ افسوٗس۔ یہِ تھٲیزیو یاد، یوٗتاہ أسۍ سیٖرت ترٛاوو، تیوٗتاہ گژھو أسۍ گُمراہ۔ تیوٗتاہ گژھو أسۍ گُمراہ۔ یہِ چھُ اہلِ بٲتَن ہٕنٛز سیٖرت۔ راتس ہُشار روزُن تہٕ تتھ تہِ ثواب۔ یعنی کۭتیاہ ثواب؟ حضرت زہرا ٲس یتھ پگہہ کِس شبس منٛز بچن آب چھِرکاو کران، ہُشار روٗزِو۔ امام چھا آسان شٔنگِتھ؟ امام چھُ آسان زٮ۪وُن تہِ امام، در مادرِ بدن تہِ امام، 4 وُہُر تہِ امام، 10 وُہُر تہِ امام۔ یِمن چھےٚ نِندٕر کھسان۔ یہِ چھِ سانہِ خٲطرٕ درس دِوان حضرت زہرا سلام علیہا، یہِ نہٕ اتھ شبس منٛز شٔنگِتھ۔ 100 رکٲژ چھُ فرض۔ پتہٕ چھے قضا باقین دۄہن پر، ییٚتھۍ دۄہس پٮ۪ٹھ کیٛازِ؟ یہِ چھُ وارٕ وارٕ چھُ اَتھ یِمن، یہِ ہسا، یہِ چھُ آسان بے خبری وَنن وٲلِس تہِ، ہے خبر وٕچھُن کِتابہِ منٛز ژھُنُن ؤنِتھ۔ نہ، اَتھ چھُ آسان گۄڈٕ بیٚیِس عالمِ دیٖنَس کُن، ییٚمۍ ساسَن منٛز کِتابہٕ آسَن پَرِمَژٕ، تٔمِس کُن رجوع کَرُن، خلاص، یِتھ پٲٹھۍ چھُ۔ یہِ کَتھ حدس تام؟ یعنی یہِ بَنووُکھ اَکھ عجیٖب۔ زٕہٕنۍ اَکھ پَر سا قضا اگر چھے وال سا نَکھٕ ٲس۔ حالانکہ معصوم فرماوان، اگر کٲنٛسہِ یقیٖن آسہِ، یقیٖن آسٮ۪س، مےٚ چھُ خُمُس بقایا، مےٚ چھُ یہِ خُمُس کَڑُن، أمِس چھُ رۄپیَس 10,000 مالہِ امام تہٕ خُمُس کھوٚتمُت۔ نہ سا، مےٚ چھُ یقیٖن بہٕ کَڑٕ یہِ۔ اچانک گوٚو أمِس موت۔ دِلُک یقیٖن چھُ أمِس بہٕ پروردگار عالمین فرماوان، معصوم فرماوان، دَپان أمِس بخشہِ اللہ تعالیٰ، خدا کٔرِن سانٮ۪ن گۄنہَن تہِ بُجران۔ آمین۔ یعنی بڑٕ ہٮ۪س تھٲیِو۔ أسۍ کیٛاہ چھِ وَنان، ہے، بہٕ چھُس فلٲنۍ سُنٛد مُریٖد، وَلہٕ تٔمۍ ووٚن مےٚ، کر سا آز عیٖد یا مسا کر، وَلہٕ سُہ زانہِ تہٕ پبلِکس چھُ جواب دیُن۔ پروردگار عالمینن چھے ژےٚ عقل دِژمٕژ۔ ژٕ اگر ہُتٮ۪ن بٹہٕ شاہ پُلس نِش ووتُکھ، ژٕ چھُکھ دَپان، بہٕ وَسا دٔریاو منٛز کِنہٕ بہٕ تَرٕ کٔدلس، وَن کیٛاہ چھُکھ فٲصلہٕ نیُن؟ بہٕ تَرٕ، کیٛازِ ژےٚ عقل چھے، ژےٚ پیغمبر چھُے اللہ تعالیٰ ہن کوٚرمُت عطا۔ ژٕ کیٛازِ وَنکھ نہٕ أمِس عٲلمَس، نہ حظ، اگر سیٖرت اہلِ بیت چھُ، بہٕ پَرٕ 100 رکٲژ آز، پَتہٕ وٕچھو۔ حالانکہ پَتہٕ چھِ باقٕے عملہٕ اَتھ منٛز، اِنا انزلنا چھُ، باقٕے چھُ، ابنِ مُلجمس کۭتیٛاہ لَٹہِ چھِ یہِ ہسا یہِ لعنت، باقٕے چیٖز، یِم عملہٕ چھِ اَتھ منٛز۔ أتھۍ دۄہَس پٮ۪ٹھ ٹاس۔ یَپٲرۍ چھِ اہلِ بیتَن نِش وارٕ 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 دوٗر واتان۔ بڑٕ ہٮ۪س کَرُن۔ شبِ قدر چھُ، خدا کٔرِنو شبِ قدر مشہوٗر۔ انشاءاللہ شبِ قدر ہٕنٛز ثواب کٔرِن اَسہِ عطا۔ بس ییٚلہِ گرم گوٚو یہوٗدٮ۪ن ہُنٛد، کٲفرَن ہُنٛد بازر، گرم ییٚلہِ گوٚو، بس نعتہٕ منٛز اَتٮ۪تھ اکھ زٕ مِصرٕ۔ یوٗت گوٚو گرم، بازر کَتھ چھُ؟ ماچھ کیٛاہ نیران؟ کٕنُن چھُنہ نیران، مگر اَتہِ چھُ کُفُر کُن، اَتہِ چھُ گرٕ پتہٕ گرٕ کُفُر۔ مگر ییٚلہِ آو رسوٗلِ کائنات صلی اللہ علیہ وسلم، مرزا صٲب کیٛاہ وَنان؟ مثال وُنہِ چھُ ییٚتہِ اَسہِ نیران ندرِ فصل، خدا کٔرِنو زِراعتس برکت۔ آمین۔ اگر زیادٕ پہن درٛاے، پتہٕ دَپان آز چھُ مارکیٹ۔ ہے، یَتھ آیہِ مانسبلٕکۍ ندٕرۍ، جوٚمِکۍ ندٕرۍ تہِ، یِمو وول اَسہِ۔ یِم کیٛاہ دَپان، ہے، مَچھر ہیوٗ گوٚو کَمو ندریو سۭتۍ۔ یہِ چھُ بہٕ مثال دِوان تُہنٛدِ موٗجوٗب۔ ییٚلہِ کُفرُک بازر گرم چھُ، کالہٕ چھُ اکھ گرٕ کٲفِر آسان، صُبحن چھُ بیٛاکھ گرٕ۔ ییٚلہِ یِہوٚے رسوٗلِ خدا صلی اللہ علیہ وسلم، أمۍ سُنٛد اخلاق وٕچھ کیٛاہ اوس، أمۍ سُنٛد کلام وٕچھ کیٛاہ اوس، تہٕ مصنف کِتھ پٲٹھۍ وَنان، پووُن کُفرس مَچھِ اسلامن تُہنٛدِ شیرِ۔ دۄہ کھۄتہٕ دۄہ چھُ کُفرس اَتہِ مَچھر۔ بہٕ حظ وَنہٕ، پووُن کُفرس۔ وٕچھان أمۍ سُنٛد اخلاق، کیُتھ مَچھر پووُن کُفرس، پریشان گٔے۔ ہے، یہِ کیٛاہ دٔلیٖل؟ یہِ کیُتھ شخصا سوٗز پروردگار عالمیٖنن یِمن مُسلمانن؟ یپٲرۍ یہِ پکان چھُ، یعنی أمۍ سُنٛد کلام تہِ چھُ مِٹھاس، أمۍ سُنٛد کلام تہِ چھُ ماچھ۔ توے پووُن کُفرس مَچھر، تٕہنٛدِ شیٖرِ اسلام۔ کیٛاہ؟ کوسُن شرکُک ٹیٚچھِ کلامن تٕہنٛدِ شیٖرِ۔ یہِ کیٛاہ گوٚو؟ تہِ کیٛاہ گوٚو؟ کلام کیٛاہ؟ کِتھ پٲٹھۍ ٲسۍ ایٖمان اَنان؟ کیٛاہ چھُنہ وٕچھُن؟ یِہِنٛدِس پَکنَس منٛز تہِ اوس ایٖمان آسان۔ یعنی یُتھ گوٚو، وۄنۍ گوٚو بے بس اَتہِ۔ پَتہٕ کۄس سٲزِش کٔرٕکھ؟ وۄنۍ کِتھ پٲٹھۍ کَرون حضوٗر صلی اللہ علیہ وآلہ وسلم شہیٖد؟ سُہ چھُ بدل اَکھ، گژھِ آسُن مضموٗن سُہ، یَتھ سۭتۍ چھُنہٕ تَتھ تعلُق کینٛہہ۔ مگر کوسُن شِرکُک ٹیٚچھر، یہِ کیٛاہ گوٚو شِرکُک ٹیٚچھر؟ کورٮ۪ن ٲسۍ دفن کران، کورٮ۪ن ٲسۍ دفن کران زِندَے۔ کوٗتاہ نااِنصٲفی ٲس۔ یِم تہِ وٕنکیٚنَس عالمہِ دُنیاہَس منٛز کورِ چھِ، کَمہِ تہِ مِلتٕچ چھِ، کَمہِ تہِ مذہبٕچ چھِ، خٲر چھُ رسوٗلِ کائنات صلی اللہ علیہ وسلم۔ زِندٕ چھُ رسوٗلِ کائنات سٕنٛدِ سۭتۍ۔ ییٚلہِ موج آسہِ، تیٚلہِ چھُ بَچہِ۔ ییٚلہِ اَسہِ موج، تیٚلہِ چھِ أسۍ۔ یہِ کُہُنٛد خٲر چھُ اَسہِ؟ کوسُن شِرکُک ٹیٚچھر۔ تٕہٕنٛدۍ شیٖریٖن کلام۔ تہِ کیٛاہ گوٚو؟ تِم ٲسۍ ژھۄٹھ چلاوان بیٚیہِ۔ چھُ تۄہہِ بوٗزمُت بار بار یہِ حدیٖث۔ ییٚلہِ ژھۄٹھ ٲسۍ چلاوان، پتہٕ گوٚو اکھ دۄہ، اَکہِ دۄہ چلوو نہٕ ژھۄٹھ۔ معلوٗم کوٚرُن، دوٚپُن، یپٲرۍ ٲس اکھ مستوٗرات، سۄ ٲس اَسہِ احترام کران۔ یہِ نہٕ تِمن کیٛاہ دٔلیٖل؟ تِمن دوٚپ، سۄ حظ چھِ بٮ۪مار۔ عیادتس کھوٚت جناب رسول خدا۔ عیادتس کھوٚت رسول کائنات صلی اللہ علیہ وسلم۔ وۄنۍ ؤنِو تُہۍ پانہٕ اخلٲقی طور کیٛاہ کرِ یہِ مستوٗرات؟ أڑۍ دَپان، تٔمۍ اوٚن اِسلام اَمے ساتہٕ یُتھُے خبرِ کھوٚتُس جناب محمد رسول اللہ۔ بیٛاکھ، مسجد نبویَس منٛز ٲسۍ اِنشاء اللہ مسجد منٛز نٮ۪ماز لٔج 5 بجے، 1 بجے۔ سپوز کرو، اَسہِ چھُ اَتہِ مٲتۍ محلَس منٛز 1 بجے 5 مِنٹ تھوٚومُت ٹایم۔ ییٚلہِ ژٕ 1:10 لاگَکھ، کیٛاہ تام گژھِ نا شکاوٹ۔ عٲلِم چھُ برٛونٛہہ کَنہِ محرابَس منٛز۔ أمۍ کیٛازِ لٲج 1:10؟ عرض کوٚرُکھ، یا رسول اللہ، تۄہہِ کیٛازِ لٲجوٕ آز نٮ۪ماز لیٹ؟ نٮ۪ماز کیٛازِ لٲجوٕ؟ فرموونکھ، حضرت علی اوس نہٕ صفس منٛز۔ مۄکلو۔ وۄنۍ پھِرِ حضرت علیَس کُن۔ عرض کوٚرُکھ، یا مولا، تۄہہِ کیٛازِ گوٚو آز لیٹ؟ تُہۍ ییٚلہِ نٮ۪مازِ پٮ۪ٹھ حٲضِر چھِو آسان۔ دوٚپنکھ، ییٚلہِ بہٕ گرِ درٛاس، تَتہِ اوس تیُتھ کمٕے فرق ٲس، تیوٗت اوس نہٕ تَتہِ گرم۔ دوٚپنکھ، مےٚ برٛونٛہہ برٛونٛہہ اوس ریشہِ سفید یہوٗدۍ پکان۔ مےٚ برٛونٛہہ برٛونٛہہ اوس ریشہِ سفید یہوٗدۍ پکان۔ مےٚ یوٚژھ نہٕ تٔمِس برٛونٛہہ قدم کڑُن کِہیٖنۍ۔ مےٚ یوٚژھ نہٕ تٔمِس برٛونٛہہ قدم کڑُن کِہیٖنۍ۔ اللہ اکبر۔ ییٚلہِ یہوٗدۍ بوٗز، ہے، مےٚ چھا مولایہِ کائناتن یوٗتاہ احترام کوٚرمُت تہٕ مےٚ اوس پتہٕ پتہٕ پکان، ہیں، میانہِ بُزرگی ہُنٛد کوٚر نہٕ احترام۔ دوٚپُن، یہِ کۄس سا یہوٗدگیا گٔے؟ پٔرِو سا کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یِم تہِ أمِس خاندانس منٛز ٲسۍ، یہِ تہِ أمِس رشتہٕ اوس، سورُے رشتہٕ اننووُن ایمان پکنس مولا سٕنٛدِس منٛز۔ اللهم صل على محمد وآل محمد۔ وۄنۍ مہ غور ما گوٚو روزدار چھُ۔ قند مکرر چھُ نعتُک شاہ سُنٛد وۄنۍ پٔرِو صلوات۔ یی چھُ اَسہِ۔ ہاے ہاے، کۭتیٛاہ ثواب چھِ اَتھ صلواتس۔ مےٚ چھُ بار بار عرض کوٚرمُت یہِ، کۭتیٛاہ ثواب چھِ اَتھ۔ بیٚیہِ کَرو اَدٕ ییٚلہِ قرآن یِوان پَرنہٕ پرٛٮ۪تھ دۄہ چھِ، تَتھ چھا فرقا گژھان؟ بیٚیہِ کَرو اَکھ حدیٖث ہنا تُہٕنٛدِس خدمتَس منٛز عرض۔ اَکھ جماعتھا عذابَس کُن لیوٚکھُکھ یِمَن، نِیوُکھ سا عذابَس کُن۔ ججن دیُت أنٛدرٕ فٲصلہٕ، جہنمس نزدیٖک واتنٲیِکھ۔ میون مرشد فرماوان، دپان، یُتھُے جہنمس نزدیٖک ووت، ندا آو یِمن ملکن، یِم رُکٲیوُکھ، یِم رُکٲیوُکھ، رُکٲیوُکھ۔ عمل چھو مےٚ نِش یِمن وُنہِ اکھ موٗجوٗد، وۄنۍ ترٛٲوِو۔ بس، ییٚلہِ یِمو نجات لوٚب، ملکو کوٚر عرض، باری الہا، یہِ کۄس عبادت ٲس جہنمس نزدیٖک واتنٲوِتھ، یِم چھِ عذابس مستحق، یِم کمہِ سۭتۍ گٔے آزاد؟ یِمن کیٛاہ وجہ چھُ؟ ندا آکھ، اے ملکو، یِمن ٲسوٕ اکھ عمل مےٚ نِش، سُہ ٲسوٕ یِم درود سوزان اہلِ بیتن علیہ السلام۔ شاہی شاہ۔ بطہر آبگیٖنَے۔ اَتھس کُن تھٲیزِ نظر۔ تُہنٛدے مہر کہِ ونمو شاہ سٕنٛدِ معجزُک نقلا نقلا شعر۔ پٔتمن منٛز یہِ دہان حلاوت برن عام پیٖسہٕ تایہِ۔ کرِ مُشکِل، اَتھ تُلزِ تھوٚد۔ مُشکِل ما چھُ کٲنٛسہِ؟ کرِ مُشکِل کم کم حال نِحال۔ یہِ دیٖنَے یا کرِ مُشکِل کم، بہٕ حض وَنہٕ، کرِ مُشکِل کم کم حال نِحال۔ یہِ دیٖنَے یا خداوندا، یتھ مجلس سوز پنٕنۍ رحمت۔ مجلس کرُن مجلس نورانی۔ مجلس کرُن مجلس رحمانی۔ یِم یور مرثی بوزنہِ آمٕتۍ زن مرد یا نہ چھِ آمٕتۍ، سارنٕے ہٕنٛدۍ دیٖنی دُنیٲیی حاجت تھاو تو روا۔ خدایا، واریاہو بے اولادو چھِ أتی چھِ حضرت زینب سٕنٛدۍ أزِکۍ فریاد، خدایا، پرٛٮ۪تھ بے اولادس کر اولادِ صالحہ عطا۔ یِمن چھِ اولاد، تِمن تھاو اَسہِ سان پوٚترٕ سایہِ بہار۔ کورِ مالٮ۪ن کر کورِ سروا۔ خدایا، شبیہ چھُے بیمارِ کربلا۔ بیٚیہِ چھِ باب الحوائج جناب زینب سلام علیہا، واریاہ چھِ دٲرۍ بیمار، ہسپتالن منٛز نٮ۪بر چھِ۔ خدایا، أزکہِ شبُک چھُے قسم، پرٛٮ۪تھ بیمارس کر اَسہِ سان شفایہِ کٲمل عطا۔ روحٲنی دٲدۍ تِمن کر پننہِ دوا خانُک دوا۔ صالح عاملُک ماہِ صیام کر اَسہِ بیٚیہِ نصیٖب۔ روزٕ دارن سۭتۍ کر اَسہِ محشوٗر۔ بچو چھُ امتحان دیُتمُت، کینٛہہ چھِ دِوان، کینٛہہ چھِ دِنہٕ وٲلۍ۔ یِہوٚے باب العلم چھُے شفیع، خدایا پرٛٮ۪تھ بچس کر کامیٲبی عطا۔ علمُک بہار کرُکھ عطا۔ مسلمانن مومنن کر فتح و نصرت عطا۔ مجتہدین، آقای رہبر معظم، آقای سیستانی، یِم تہِ علماء حق چھِ، خدایا پرٛٮ۪تھ شرٕ نِش تھاوُکھ محفوظ۔ طول عمر کرُکھ عطا۔ الہی خداوندا، ییٚلہِ نِکھ تیٚلہِ نِزِ با توبہٕ تہٕ با ایمان۔ سانٮ۪ن گۄنہن کر گُذران۔ الہی خداوندا، زیارت 14 معصومین، حج بیت اللہ، زیارت مدین، زیارت شام، زیارت کربلا، زیارت نجف، زیارت ایران کر اَسہِ سارنٕے نصیب۔ آمین۔ خدایا، یِمو کٔرمٕژ چھِ، تِمن کر سارنٕے قبوٗل۔ آمین۔ الہی خداوندا، بپاے یِمے معصومین، یِم ییٚمہِ فٲنی سرایہِ منٛز نِتکھ پننہِ جوارِ رحمتس کُن۔ زن مرد، پیٖر جوان، صغیٖر کبیٖر، ذٲکِر زُوار، ودوٕنۍ مصنف، عالمِ دیٖن، مجتہدیٖن، بے اولاد، یِمن نہٕ کانٛہہ ناو ہٮ۪نس چھُ مستورات، اموات حاضریٖن، یہِ تازٕ روٗیَن خٲطرٕ یہِ مجلس آز کرنہٕ آمٕژ چھِ، سٲری کرُکھ نام بنام داخلِ جنت۔ آمین۔ مجلس ہٕنٛدِ ثواب سۭتۍ کر روح تِہِنٛدۍ مسرور۔ آمین۔ قبر تِہِنٛز کر پُرنوٗر۔ آمین۔ جُملہِ تابع بلا از ہر بلا تھاو محفوٗظ۔ آمین۔ امامِ زمانہٕ سٕنٛز نظر کر شٲملِ حال۔ آمین۔ تسٕنٛدِ دیٖدار سۭتۍ کر سانہِ چشمہٕ پُرنوٗر۔ آمین۔ پننہِ سلامتی خٲطرٕ بُلند صلوات۔ کرِ مُشکِل کم کم حل نِہال یا سُنی۔ کیٛاہ؟ بوٗزتو، ییٚلہِ کرِ حُکمِ خلافت جٲری۔ یہِ مادنو، مادنو، سلسبیلو۔ اوس نوروز یَوَے تہٕ بہرحال تَتھ چھِ وۄنۍ بدل چیٖز وَنان۔ بہرحال صاحبِ علمَن کُن پَزِ کَرُن بیٚیہِ کَتھ بارَس منٛز۔ تَتھ تہِ وَنو ٹاس۔ ییٚلہِ کَرِ حُکمِ خلافت جٲری۔ سُہ وَنو یِمَن مُصنِفَن گۄڈٕ۔ اَکھ گٔے خدمت یَپٲرۍ، کلمٕچ۔ پَتہٕ دردٕچ خدمت، باقٕے چیٖز۔ وۄنۍ وٕچھِو بَچان کۭتۍ چھِ یَتھ پٮ۪ٹھ۔ سُہ زَن خرچہٕ محرم صفر گٔے زٕ رٮ۪تھ، پَتہٕ گٔے وفات، پَتہٕ گٔے باقٕے چیٖز۔ مگر کوٗتاہ چھُ وازٕ تہِ، پُج تہِ، کٲندُر تہِ، مسالہٕ وول تہِ، تِلہٕ وول تہِ۔ کوٗتاہ چھُ اِمام حُسینُن خٲر، مگر ضدِ حُسین توتہِ۔ یعنی اِمام حُسینہِ دستارخانہٕ پٮ۪ٹھٕ کوٗتاہ فٲض چھُ تُلان۔ تَمہِ پَتہٕ توتہِ أتی ہُہ چیٖز، نسا اَتھ ہے نہٕ ڈَلَے نہٕ بہٕ، فی قلوبہم مرض فزادہم۔ مرض ہسا چھُ دِلَس، یہِ ژَلہِ نہٕ کُن۔ یعنی بٲطِلَس سپورٹ کران اَصٕل مِٹاونہٕ خٲطرٕ۔ بیٚیہِ وٕچھ کوٗتاہ خٲر چھُ اِمام حُسین دستارخانُک۔ یہِ ما چھُ أکسٕے، یہِ چھُ عالمِ اِسلام، عالمِ دُنیاہکٮ۪ن مُسلمانَن۔ حالانکہ یہوٗدۍ سُنٛد اگر کانٛہہ چیٖز یِوان چھُ، مثال ہِندُستانَس منٛز چھُکھ نا اَنان یِہوٗدۍ پَلو اَن تہٕ ژٕ وٕچھ کوٗتاہ خٲر چھُ اِمام حُسین اَمہِ دستارخان۔ تَمہِ پَتہٕ تہِ ییٚلہِ کَرِ حُکمِ خلافت جٲری، مادنو سلسبیلو۔ ییٚتہِ چھِ ذاکریٖن واریاہ، اللہ تھٲیِن یِمن باصحت تہٕ باسلامت۔ سٲنۍ مُصنِفن چھُ اَکے ساتہٕ گنٛڈ کوٚرمُت مرثی وزنہٕ سۭتۍ۔ یعنی گنٛڈ کیُتھ چھُنس ترٛوومُت، اگر وُنۍ مرثی مِصرٕ یِتھٲے ڈلہِ، وُنۍ ٹکرایہِ بۄمہٕ زوار أچھ یا بیٛاکھ بُزرگ ہورٕ کنہِ۔ گٮ۪وَن وول چھُ یَلہٕ۔ حالانکہ تٔمۍ تہِ چھُ تَتھ منٛز تبلیٖغ ووٚنمُت، مگر ییٚمہِ سۭتۍ چھُ سُہ گژھان، مےٚ چھُ باجَس پٮ۪ٹھ واریاہ لَٹہِ ووٚنمُت، یہِ کوٗتاہ حرام چھُ گژھان اَمہِ سۭتۍ۔ دۄنوَے رِوایت، سُنی رِوایت تہِ چھِ یہِ، ساز بوزُن چھُنہٕ جٲیِز کینٛہہ۔ تہٕ بہرحال تِم چھِ دِوان منٛزَس تھپھ، منٛزٕ مدحَس، منٛزٕ یوسف نامَس، منٛزٕ نعتَس، منٛزٕ حمدَس تہِ اَکہِ لَٹہِ۔ مگر ییٚمۍ چھُنہٕ حمد، نعت، مدح یَلہٕ ترٛوومُت، پَتہٕ چھُنَس وزنُک گنٛڈ ترٛوومُت۔ اگر وۄنۍ ڈلس منٛز بہٕ یہِ پرٕ، اگر یہِ تھٲوِ وزنس، سٲری نژناوَن۔ نہ، یہِ چھُنہٕ وزن، بہٕ زن لاگہٕ ہا یتھ پنُن۔ واریاہ مرثی یِم زن پرٛانہِ بیت چھِ، یِمن نہٕ وزن چھُ۔ یعنی دوٗردرشنُک پروڈیوسر اکھ آو مےٚ گرٕ اَکہِ دۄہ، تِم ٲسۍ پانٛژھ ٲٹھ نفر۔ تتھ منٛز اوس انٹرویو اکھ، سُہ چھُ مےٚ 56 منٹ دیُتمُت، اکھ چھُ 43 منٹ۔ تتھ منٛز تٔمۍ ووٚن، ہے، پرٛانہِ مرثی حظ چھِ بیت۔ دوٚپمَس، أسۍ حظ کرو یِمن وزن، اَسہِ چھِ سۄ صلٲحیت اللہ تعالیٰ ہن دِژمٕژ، مگر بیٚیہِ تھاووس تِم رموٗز تہِ منٛز، یِم اتھ ناو چھُ مضموٗنس۔ مگر اگر کانٛہہ بُڈٕ زِندٕ اوس، کوٗنہٕ تلہِ وۄتھِ سُہ آسہٕ ہٮ۪تھ، سُہ ترٛایہِ بچھ کٔرِتھ، او یارا، یہِ کتہِ اوٚنمُت؟ یہِ چھُ وزن۔ وۄنۍ وٕچھِو، ییٚلہِ نہ تُلٕر وۄتھان، تۄہہِ چھُ تجرُبہٕ یا ماچھ گَن تہِ ٲسۍ مٲتۍ مٲلَس منٛز ٲسۍ آسان زیادٕ، کیٛازِ یَتھ ٲسۍ پوشہٕ باغ نزدیٖک یَپٲرۍ۔ ییٚلہِ کَرِ حُکمہِ، تُہۍ ؤنۍزیو، خلافت جٲری۔ یہِ گوٚو پَر أمۍ سُنٛد تُلُن پوشہِ پٮ۪ٹھ۔ وۄنۍ وٕچھ زِ ییٚلہِ تَتھ لۄبنہِ یہِ چکر ٲس کران، تُہۍ ؤنِو۔ سلسبیلُک مادَنُک۔ ییٚتہِ ماچھ گَن أچھمُت آسان، بہٕ خۄدا ؤنۍزیو برٛونٛہہ کَنہِ۔ یہِ گوٚو پرٛٮ۪کٹِکَل، بیٛاکھ گوٚو ٹاس وَنُن۔ یعنی پرٛٮ۪کٹِکَل گوٚو یہِ تُلٕر ییٚلہِ وۄتھان ٲس، یہِ ٲس اَتھ أنٛدۍ أنٛدۍ پھیران، پَتہٕ اوس اَتھ زَدٕ آسان منٛزَس۔ پَتہٕ ٲس بیٚہوان برابر أتھی، یہِ ٲس چیک گژھان۔ وزنَس چھا فرق کہِ؟ آ، تیٚلہِ گژھِ آسُن أتھۍ پٮ۪ٹھٕے یوت، یہِ گوٚژھ بورڈ آسُن، پَتہٕ گوٚژھ چاک آسُن مےٚ اَتھَس کٮ۪تھ، پَتہٕ وَنہٕ ہا کینٛژھن مَرسن۔ یہِ نہٕ اَسہِ پانَس تہِ چھُ یہِ سبجکٹ وزنُک۔ وۄنۍ وٕچھِو مہر صٲبُن کمال، مضموٗن ووٚنُن اصل خان، مگر وزن تھوٚونَس أمِس تُلرِ ہٕنٛدِس وۄتھنَس پٮ۪ٹھ۔ تہٕ یۄس وۄنۍ یہِ تُلٕر چھِ، یۄس یَتھ دٲیرَس أنٛدۍ أنٛدۍ آسان چھِ، یہِ نا کانٛہہ دعویٰ کَرِ، بہٕ چھُس پَژھ خان۔ نہ، نہ، اَکھ پیوٗنٛت ہیٚکِو نہٕ حضرت زہرا سُنٛد نَکھٕ وٲلِتھ۔ یعنی یِم چھِ حضرت زہران مٔلۍ ہیٚتمٕتۍ، یِم تُلرِ یِم یَتھ دٲیرَس أنٛدۍ أنٛدۍ چھِ آسان۔ ییٚلہِ کَرِ حُکمہِ خلافت جٲری سلسبیلُک معنی۔ کیٛاہ؟ عدلُک جویہِ شیٖر، عدلُک جویہِ شیٖر۔ بلا دنو، بلا دنو، پوکہٕ ژۄپٲرۍ۔ أمۍ کیٛازِ ووٚنمُت شیٖر؟ أمِس چھُ یورٕ ماچھ وَنُن۔ یہِ گوٚژھ وَنُن تیٚلہِ، عدلٕچ حکوٗمت کٔر مولہٕ سارنٕے پٮ۪ٹھ ہِشی۔ نہ، عدلُک جویہِ شیٖر پوٚک ژۄپٲرۍ بلا دنو۔ یہِ کیٛاہ وَنان؟ شیٖر کیٛازِ ووٚنُن؟ یہِ چھَنہٕ أمِس شیٖر اَتٮ۪تھ۔ یہِ چھِ مولا سٕنٛز حکوٗمت، ییٚلہِ ظٲہری خلافت آیہِ دِنہٕ۔ ییٚلہِ من کنت مولا لُکو مٔشرو۔ پتہٕ دِژٕکھ ظٲہری خلافت أمِس زورٕ، أمۍ مانیو نہٕ رَٹٕنۍ، پتہٕ دوٚپہس، أسۍ مارو اگر نہٕ رَٹَکھ۔ مجبوٗر۔ وۄنۍ ییٚلہِ رٔٹٕن، پتہٕ زانہِ أمۍ سُنٛد پان، أمِس کیٛاہ کوٚرُکھ۔ گٔمٕژ ژۄیہِ ٲسۍ نیٚبٕرۍ نیٚبٕرۍ۔ مگر یہِ کیٛاہ وَنان، عدلُک جویہِ شیٖر پوٚک ژۄپٲرۍ بلا۔ یعنی پرٛٮ۪تھ ینس، أسۍ وَنو ین، لۄکٕٹۍ ٲسۍ تِم کۄلہٕ پیٖنۍ، پرٛٮ۪تھ کۄلہِ اوس عدلُک شیٖر پکان۔ تہِ کیٛاہ گوٚو؟ ییٚلہِ تَتھ زمانَس منٛز ژوٗر ٲس گژھان کُنہِ جایہِ، تَمہِ ساتہٕ اوس یِوان ژوٗرَس ہوٚژ۔ ہاں؟ اَکہِ جایہِ سوٗز گورنر، جناب سلمان رضوان اللہ تعالیٰ۔ مولاہن سوٗز گورنر۔ وۄنۍ کیٛاہ چھِ پتہ لُکن؟ لُکھ چھِ پیاران، گُر کیُتھ آسہِ، یہِ کٔمِس گُرِس پٮ۪ٹھ آسہِ، فوج کوٗتاہ آسہِ۔ اَتہِ پکان یوٚتُے تام لٲگِتھ سۄ۔ تِمن دۄہن ٲسۍ تِم بستہٕ لاگان، یوٚتام یوٚتُے تام۔ سۄ تہِ نہٕ وردی تہِ نہٕ برابر۔ ہے، یِہوٚے چھا گورنر؟ دوٚپ، گۄڈٕنیُک فریاد کرو أمِس أسۍ۔ أسۍ کرو گۄڈٕنیُک فریاد۔ ہتہٕ حظ جناب، ژٕے چھُکھ گورنر۔ اَڑٮ۪ن یوٚژ نہٕ یہِ۔ یہِ منٛزَے وَنہٕ بہٕ اَکھ کَتھ ہنا تہٕ سۄ چھَم پنٛنِس گامَس سۭتۍ ٹچ۔ اَسہِ چھِ ژور ریڈ کینٛہہ، تَتھ وَنان ناگُن۔ تَتہِ اوس وَتہٕ نیٛاے تہٕ دوٚپُکھ، ہے، تحصیلدار ہسا یی، تحصیلدار۔ ییٚلہِ تحصیلدار آو، سُہ اوس بَٹہٕ لٔڑکہٕ تِمَن ہمساے تَتہِ۔ ہے، کَتہِ چھُ تحصیلدار؟ دوٚپُس، ہے، یہِ حظ چھُ ہُہ اوتار کِشن، یہِ کَتہِ گوٚو تحصیلدار پٲدٕ؟ ہتا، یہِ اوس تعلیٖم سۭتۍ تحصیلدار بَنیومُت۔ مگر ہُمِس ٲسۍ وَنان، سلمانَس، ژٕ وَن وۄلد کیٛاہ چھے ژےٚ؟ پتہٕ ییٚلہِ جناب آ حضوٗرن بوٗز، ہے، أمِس چھا وۄلد پرٛژھان یہِ؟ میٲنِس دوستس چھا، میٲنِس سلمانس پرٛژھان یہِ وۄلد؟ دوٚپنکھ، أزکہِ پٮ۪ٹھ گژھِ نہٕ أمِس زٕہٕنۍ وَنُن، ژےٚ کیٛاہ چھے وۄلدیت۔ أمِس گژھِ وَنُن، یہِ چھُ سلمانِ محمدی صلی اللہ علیہ وسلم۔ یُتھُے دوس گژھِ نا پنُن مولا سُنٛد ییٚمہِ دٲیرُکن، ییٚلہِ سلمان وۄنۍ گورنر گوٚو مصرس، مصرکیو دوٚپ، ہے، یِہوٚے چھا گورنر؟ وَلہٕ، آز کرو أمِس گۄڈٕ ٹرٛاے أسۍ۔ دَپوس، ہے جناب، أسۍ حظ أنۍ ہونیو تام۔ کمو ہونیو؟ یِمو نہٕ، یِم اَسہِ ہون نہ، اِنسان ہونیو أنۍ أسۍ۔ دوٚپنکھ، تہِ کیٛاہ گوٚو؟ دوٚپُس، ژوٗر حظ۔ پرٛٮ۪تھ گرس چھِ ژوٗر گژھان۔ اَکہِ دۄہ أکِس گرس، دَپان، نیٖرِو شۄنٛگِو آز آرام سان۔ گٔژھِو شۄنٛگِو آز۔ عدلُک جویہِ شیٖر پوٚک ژۄپٲرۍ بلا دنو۔ دوٚپنَکھ، "شۄنٛگِو۔" دوٚپُکھ، "ہے، یہِ کیٛاہ وَنان سلمان، گٔژھِو شۄنٛگِو؟ دوٚیو ووٚنُن مےٚ، گٔژھِو شۄنٛگِو آز، نیٖرِو گٔژھِو شۄنٛگِو۔" غٲر معصوٗم چھُنہ یہِ، مگر چھُ کیٛاہ؟ اہلِ بیتو منٛز چھُ أمِس درجہٕ۔ سلمانِ محمدی صلی اللہ۔ بس ییٚلہِ لُکھ شۄنٛگۍ، صُبحن ییٖتیٛاہ ژوٗر اَتھ علاقَس منٛز آمٕتۍ، پرٛٮ۪تھ ژوٗرَس چھُ ہوٗنۍ کٔرمٕژ تھپھ کَتھ۔ اَتھ نا یُس سُہ چۄگہٕ یِمَن نٲلۍ چھُ آسان، بس پَکناوان کھکھرِ یِمَن، پٔکِو سا، پٔکِو سا گورنرَس نِش۔ تمام مصرٕکۍ آے، دوٚپُکھ، "نہ سا، یقیٖناً، یقیٖناً چھُ یہِ گورنر۔ ہے، أمے دوٚپ اَسہِ شۄنٛگِو۔" یہِ پَتہٕ گٔے نہٕ ژوٗر تَتہِ، کیٛازِ مولا سٕنٛز ٲس ہورٕ خلاف۔ عدلُک جویہِ شیٖر پوٚک ژۄپٲرۍ بلا دنو۔ دَپان 4.5 ؤرین اوس خلافت مولایہِ کائنات سٕنٛز۔ تَتھ زمانس منٛز اوس یِوان ہوٚژ۔ دَپان نہ گٔے تِمن 4.5 ؤرین ژوٗرٕے، نہ آو ہوٚژٕے کٲنٛسہِ ژَٹنہٕ۔ کوٚر دۄد تہٕ پونۍ جُدا، کوٚر دۄد تہٕ اُستادنو، سورُے تٔمی۔ بہٕ حظ وَنہٕ، بہٕ حظ وَنہٕ۔ ییٚلہِ آغہٕ صٲب اوس شیٚچھ سوزان، آغہٕ صٲب یوٗسف علیہ رحمہ، کٲنٛسہِ ژےٚ ہسا چھُے میٖراث، ؤنِو باخۄدا تھر تھر ٲسا گرے اژان کِنہٕ؟ تَتھ ٲسۍ وَنان، یُس کھوژِ ذاتَس، تَس کھوژِ۔ پَتہٕ کیٛاہ اوسُس یہِ زیُٹھ وَنان؟ دۄد تہٕ آب کَڑے آغہٕ صٲبَس نِش الگ الگ۔ دۄد تہٕ آب کَڑے آغہٕ صٲبَس نِش۔ مگر ییٚلہِ مولایہِ کائنات سٕنٛز حکوٗمت آسہِ، کوٚر دۄد تہٕ پونۍ جُدا، سورُے تٔمی وۄستادن۔ یوٚتام نہٕ دٔلیٖل اَتھ آسہِ، یہِ ننہِ نہٕ۔ کِتھ پٲٹھۍ کوٚڑُن دۄد تہٕ آب؟ ہاں؟ کَمہِ اندازٕ کوٚڑُن دۄد تہٕ آب؟ اکھ شخص، 40 نفر أمِس گواہ، موج أمۍ سٕنٛز دَپان، "یہِ چھُنہٕ میون نیٚچوٗ، یہِ چھُنہٕ میون۔ ہاے، ہاے، یہِ نسا چھُنہٕ نیٚچوٗے۔" ییٚمِس 40 گواہ ترن، ؤنِو، اگر خبر کُس عٲلِم بُڈان تہِ آسہِ، کَرِ کیٛاہ؟ سُہ کَرِ کیٛاہ؟ ہُتہِ چھُ بادشاہ بدل، ممبر چھُ بدلن اَتہِ۔ تِمو بِچارو رٔٹۍ گوٲہی، تِمن چھُنہٕ خطرٕ، تِم چھِ وقتٕکۍ بادشاہ۔ ہاں، ییٚلہِ أمِس جوانس دوٚپُکھ، "ژےٚ چھُے صُبحنس کورِ رَٹٕنۍ۔" أمِس کیٛاہ حال آسہِ راتَس گوٚمُت؟ أمۍ آسہِ ہا نِندٕر کٔرمٕژ؟ خۄدایا، پرٛٮ۪تھ جایہِ کٔرۍ زِ اَسہِ مُشکِل کُشا سُنٛد شفاعت نصیٖب۔ آمین۔ خاص کر چھِ قبر تنہا، قبرِ منٛز چھُ تنہا، برزخس منٛز کٔرۍ زِ أمۍ سُنٛد شفاعت نصیٖب۔ آمین۔ لارِ ہُتھ سیٚدیوش اَنہِ گَٹہِ منٛز یہِ جوان، مولا، ژےٚ نظر چھے مےٚ لایَن۔ یعنی بہٕ کَرا اَکھ کورِ، ییٚمِس 40 کورِ، بہٕ کَرا برداشت؟ دوٚپمَس، کٕہٕنۍ کَرِ نہٕ ژےٚ کینٛہہ۔ ہُتہِ دوس سلمان ہُمن، تُہۍ شۄنٛگِو، پَرٕ بوٗزِو، سُہ گوٚو مولا سُنٛد خٲدِم۔ ییٚتہِ پانہٕ مولا دَپان أمِس، ژےٚ کَرِ نہٕ۔ ییٚلہِ صُبحنَس پنٛج لوٚگ تہٕ 40 ریشہِ دراز میٛٲنۍ پٲٹھۍ گواہ تٔرۍ یورٕ۔ اہن سا، یہِ چھُنہٕ أمِس ماجہِ ہُنٛد نیٚچوٗ۔ مولاہَن دوٚپُکھ، یہِ چھُنہٕ مسلَے۔ تی سا موجی، یہِ چھُنہ چون؟ نہ حظ، میون نہ حظ، ییٚتہِ ہمساے مےٚ گواہ۔ کینٛہہ پرواے چھُنہٕ۔ پٔکِو سا برٛونٛہہ پَہَن۔ أنِو سا یہِ جوان یوٗرۍ آو۔ کیٛاہ سا گوٚبریا؟ أمۍ کوٚر اِنکارٕے، ژٕ چھُکھ نہٕ أمۍ سُنٛد نیٚچوٗ کینٛہہ۔ اہن حظ۔ مولاہَن دوٚپُکھ، بہٕ کَرٕ فٲصلہٕ۔ دوٚپنَکھ، أمِس مستوٗراتہِ کَرو ییٚمِس جوانَس سۭتۍ نِکاح، بہٕ دِمہٕ مۄہرٕ، بہٕ پَرٕ أمِس نِکاح۔ وۄنۍ وٕچھِو کیٛاہ اوٚننَس جوش۔ رَگَن منٛز آو یُتھ جوش، ماجہِ دوٚپُن، ہے، یہِ کیُتھ سا اِمام آو، یے مےٚ اولاد چھُ۔ دۄد تہٕ پونۍ جُدا سورُے تٔمۍ وۄستادن۔ بیٛاکھ کیٛاہ؟ بیٛاکھ زٔنیا آیہِ، عرض کوٚرُن، مولا، مےٚ چھِنہٕ میٖراثٕے دِوان۔ یا تہٕ ووٚنُن یورٕ، دوٚپُس مولاہَن، ژےٚ واتہِ نہٕ میٖراث۔ أتی چھُ کاکھا اکھ، تُہۍ چھِو ذہن نشیٖن، انشاءاللہ، تُہۍ چھِو سۄ فِکر۔ یا ابوالحسن، یِم ٲسۍ أمِس ٹاٹھۍ نیٛار کران۔ نہ رٔٹِتھ شہادت، نہ رٔٹِتھ گوٲہی۔ یِتھَے پٲٹھۍ ووٚنُتھ ژےٚ أمِس، ژےٚ واتہِ نہٕ میٖراث۔ کوٚر دۄد تہٕ پونۍ جُدا۔ بہٕ چھُس مرضی سۭتۍ پَکان۔ راتھ اوس میون جوان ییٚتہِ، مُدثر صٲب تہٕ بہرحال تِمن تہِ چھِ کَتھ جان۔ پھۄلوُن پوش چھُ تہٕ حوصلہٕ افزٲیی گژھٮ۪س کَرٕنۍ۔ شاگرد تہِ چھُ تہٕ حضرت زہرا کٔرنَس تۄہہِ سان علمٕچ وُسعت عطا۔ آمین۔ بس۔ مولانا، ژےٚ کِتھ پٲٹھۍ ووٚنُتھ أمِس نہ رٔٹِتھ گواہ نہ کینٛہہ؟ دوٚپنَس، تَلا ژٕ وٕچھ، ژےٚ کٔژ اونٛگجہِ چھے اَتھَس منٛز؟ کاک چھُ وۄنۍ تُہۍ زانان سوال کٔمۍ۔ دوٚپنَس، مےٚ حظ پانٛژھ۔ دوٚپنَس، نہ، گٔنٛزراو۔ اَکھ، زٕ، ترٛےٚ، ژور تہٕ۔ دوٚپنَس، پانٛژھ حظ۔ دوٚپنَس، کِتھ پٲٹھۍ چھے پانٛژھ؟ مولا فرمان کِتھ پٲٹھۍ چھے؟ دوٚپنَس، یہِ چھِ حظ پنٛنِس اَتھَس منٛز۔ دوٚپنَس، ییٚلہِ ژےٚ پنٛنِس اَتھَس پٮ۪ٹھ نظر چھے، مےٚ چھِ پانٛژھ اونٛگجہِ برٛونٛہہ کَنہِ۔ مےٚ چھُ عالمِ دُنیا تہِ برٛونٛہہ کَنہِ، عالمِ ٲخرت تہِ برٛونٛہہ کَنہِ۔ بہٕ وَنہٕ میتھ والٮ۪ن مُتعلِق اَکھ کَتھ، ہٮ۪نہٕ کیٛازِ یِم چھِ لۄکٕٹۍ بَچہِ۔ زٕ شخص درٛاے گَرِ سفرَس۔ أسۍ کٔمِس چھِ وَنان مُسافِر؟ صحیح، آسان چھُ گَرٕ پَتہٕ نہ۔ مُسافِر گوٚو یُس سفرَس، خۄدا کٔرِنۍ سارنٕے ہُنٛد سفر بے خطر۔ دۄیو تُج، أکۍ تُجہِ ترٛےٚ ژۄچہِ، بیٚکۍ تُجہِ پانٛژھ۔ لۄکٕٹۍ لۄکٕٹۍ یِم بوزان، یِم زَن پَران چھِ، یِمَن زَن میتھ آسان چھُ پَرُن۔ أکۍ تُجہِ ترٛےٚ، درٛاے۔ واریاہ سفرا کوٚرُکھ، أکِس جایہِ رُکے تہٕ کھوٗلُکھ اَتھ گنٛڈ۔ اورٕ چھُ پَکان بیٛاکھ مُسافِر۔ جان گُزار وول بِچارٕ، مگر اَتہِ کیٛاہ کَرِ؟ اَتہِ ٲسۍ تَن لَچھ تہِ چَنَس۔ ییٚلہِ نہٕ ژوٚٹ آسہِ، سفرَس منٛز پھَسیو، یہِ کَتھ چھُ مجبوٗر؟ یِمو کوٚرُس آلو اخلٲقی طور، دوٚپُس، "وَلہٕ حظ بیٚہہ، کھےٚ حظ۔" یِمو کٔرۍ ٲٹھَن ژۄچَن 24 حِصہٕ۔ کٔژ حِصہٕ؟ 24۔ ٲٹھ ژےٚ، ٲٹھ ژےٚ، ٲٹھ۔ ییٚلہِ وۄنۍ أمۍ دوٚپ، دوٚپُن، "ہے، یہِ تہِ چھُنہٕ وۄنۍ جان، بہٕ چھُس گُزار وول، اگر نہٕ مےٚ یہِ ژوٚٹ آسہِ ہا، میٛٲنۍ زِندگی کیٛاہ، اَدٕ ٲسۍ مےٚ پونٛسہٕ۔" أمۍ تُلۍ 8 دینار تہٕ یُس یہِ پانٛژھ ژۄچہِ وول چھُ، أمۍ دوٚپُس، "ہے بایا، ترٛےٚ گٔے ژےٚ، پانٛژھ گٔے مےٚ۔" أمۍ لٲج لڑٲے، أمۍ ترٛےٚ ژۄچہِ وول۔ ہے نہ، مےٚ یِن ژور، أسۍ ہے یِکوَٹہٕ درٛامٕتۍ۔ دوٚپنَس، ہتا مےٚ آسہٕ پانٛژھ ژۄچہِ۔ حالانکہِ غریٖبی آسہِ ہا تَمہِ ساتہٕ، دینار ما سہل کَتھ۔ ژےٚ چھے ترٛےٚ ژۄچہِ، ژےٚ چھے بہٕ ترٛےٚ دِوان برابر۔ وۄنۍ چھِ یِوان اورٕ زِٹھۍ وِٹھۍ، ہے یار، ژےٚ ترٛےٚ دِژ نہٕ، ہسا کٔرِو نٮ۪صٕف، ہُہ چھُنہٕ مانان، ہے نسا بہٕ مانہٕ۔ گٔے دۄن ترٛٮ۪ن نِش، یِمن گوٚو نہٕ یہِ مسلہٕ کلیئر، کوٚر دۄد تہٕ پونٛج جُدا۔ ہاں؟ وۄنۍ ووٚتھُکھ اکھ ہتھ نہ کھتا، یِم کتھ چھِو اپٲرۍ دوران؟ یہِ کیٛاہ چھُ ییٚتہِ؟ ٹھیلہٕ ٹاٹھس پٮ۪ٹھ اکھ یا صوبہِ دیٖن، دیٖنُک بادشاہ۔ ادا چھُ ٹاٹھ، تَلہ تٔمِس نِش گٔژھِتھ۔ گٔے مولس، کیٛاہ دٔلیٖل؟ دوٚپُس، نہ، مےٚ چھِ پانٛژھ ژۄچہِ سۭتۍ۔ ییٚمِس آسہٕ ترٛےٚ۔ مُسافِرا آو، حِصہٕ کٔرۍ برابر۔ حِصہٕ کٔرِوا برابر؟ اہن حظ، ٲٹھ ٲٹھ حِصہٕ آے۔ بہٕ حظ چھُس أمِس دَپان، ژٕ رَٹھ ترٛےٚ، پانٛژھ گٔیہِ۔ آے مولس وَندٕ حظ زُو، کوٚر دۄد تہٕ پونٛج جُدا۔ سورُے تٔمی وۄستادن۔ مولس لگہٕ ہا فِدا۔ دوٚپنکھ، ژےٚ آسے پانٛژھ ژۄچہِ، اَتھ گٔے 15 حِصہٕ۔ ژےٚ آسے گوٚبریا ترٛےٚ ژۄچہِ، اَتھ گٔے نَو۔ ژےٚ کھیٚیَتھ گۄڈٕ ٲٹھ حِصہٕ، ژےٚ یی اَکٕے دینار۔ صلوات۔ یہِ چھُنہٕ اَتھٕ کھٮ۪وان تہٕ وٕچھان مےٚ ٹَٹھٕنۍ فٲصلہٕ، مےٚ آیے توتہِ 3 دینار، ہا؟ ہے، کٔمِس مولاہَس نِش کوٚر دۄد تہٕ پونٛج جُدا۔ وٕنکٮ۪س چھےٚ نظر مولا سٕنٛز پرٛٮ۪تھ مجلِس پٮ۪ٹھ۔ وٕنکٮ۪س امام چھُنہٕ معصوم، چھُنہٕ مران، چھُنہٕ مران، یِمن چھِ نظر آسان۔ مگر تَمہِ ساتہٕ، یہِ چھُس تھوڑا وُنہِ ہٮ۪کہٕ نہٕ ؤنِتھ، نَتہٕ چھِ سُنی برادری اَکھ کِتاب لیٖچھمٕژ، تَتھ چھُ ناو 100 فیصلہ، 100 فٲصلہٕ۔ یعنی ییٚلہِ تِم فٲصلہٕ پَران چھِ تہٕ تیٚلہِ لَگہِ راتھ ییٚتہِ۔ بہرحال حضرت زہرا کٔرِنو قبوٗل۔ بیٚیہِ تہِ وَنہٕ ہا زٕ ژور اَتھ پٮ۪ٹھ یِم فٲصلہٕ أمۍ سٕنٛدۍ۔ اَدٕ ژیر گژھِ۔ کرِ شاہس امتحان، یلہٕ ترٲوزِ۔ اکھ کم آس لا۔ پٔتِم زٕ دٲرۍ روزن کۄٹھٮ۪ن پٮ۪ٹھ سیوٚدُے ونان یہِ اصلا۔ یا شاہ درٛاو نہٕ اصلا۔ بیکارٕے اصل خان سٲنۍ روٗدۍ بیکار۔ خلافت آیہِ، یِم چھِ مُنافِق۔ جماعت آیہِ مُنافِق، واریاہ چھِ مُنافِقن ہٕنٛز ٹولی، یا اکھ ٹولی آیہِ، یہِ آسہِ ییٚتہِ پٮ۪ٹھ تُہۍ خلافت۔ اَسہِ چھُنہٕ ماچھ ہی تُلٕنۍ۔ ییٚلہِ کہِ زن بٔرۍ بٔرۍ چھُ ماچھو سۭتۍ تمام فرق۔ تُلرٮ۪ن چھُ آسان آسنہٕ وِزِ تہِ شور، ییٚلہِ نہٕ تِمن ماچھ آسہِ، ییٚلہِ نہٕ آسٮ۪کھ تَمہِ ساتہٕ تہِ چھُ آسان۔ اگر تُلرٮ۪ن چھُ شور کَمیُک آسنُک، مگر یہِ مُنافِق کیٛاہ وَنان بخدمت امیر المومنین؟ چھُ آسان نہٕ آسنُک شور، دَب دِتھ ؤنۍ زِ زبوٗر خانَن۔ سانہِ اندر۔ گوٚو خوابہِ شُرٮ۪ن اَسے شور بے زبانن۔ یِتھَے پٲٹھۍ ؤنِو گۄڈٕ یہِ کَتھ ؤنِو۔ وٕچھ تہٕ تِمو۔ نہ، نہ، کٕہٕنۍ غم چھُنہٕ۔ کٕہٕنۍ غم چھُنہٕ۔ وۄنۍ ؤنۍ زِ مےٚ۔ گوٚو خوابہِ شُرٮ۪ن اَسے شور۔ اکھ کتھ ووٚن یِمو باوزن، تتھ ما پیوٚم ہیٚچھناوُن؟ مگر وۄنۍ اوسُکھ دوٚیِم تہِ تِتھَے پٲٹھۍ۔ وۄنۍ ؤنۍ زِن تُہۍ۔ وٕچھ تہٕ تِمن بے صلوات۔ کیٛاہ فرموو؟ زِ یہِ چھُو نہٕ پزرُک حلاوت رسوا، گٔژھِو رسوا۔ مُفت حلوا۔ وٕچھ کِتھ پٲٹھۍ چھُ مےٚ سۭتۍ بنومُت بیٛاکھ میچر۔ دروگ ونُن زونوٕ مُفت۔ سارے کتھٕ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ۔ ماچھ۔ پروردگار عالمین ماچھ سوزان مجمس منٛز، نورانی مجمس منٛز۔ کٔمِس؟ بخدمت آ حضور صلی اللہ علیہ وسلم۔ عرض کران، مولا، میانہِ بایہِ آگہٕ میانہِ جبریٖل، یہِ سوٗزوٕ خۄدایَن مجمہٕ نورانی، یَتھ منٛز چھُ ماچھ، یَتھ منٛز چھُ مویہِ والا، یُس نہٕ بوزنہٕ یِوان چھُ ییٚمہِ منٛزٕ۔ دوٚپہو، یہِ کھیٚیِو، مگر گۄڈٕ کٔرِو ییٚمیُک تعبیٖر۔ ہے، مولا سُنٛد دوست کیٛاہ گژھِ آسُن؟ تُلُن کیٛاہ گژھِ مولا سُنٛد دوست؟ یکدم اوٚنُن جناب سلمان رضوان اللہ۔ اے سلمان، چھُ خۄدایَن ماچھ سوٗزمُت، یَتھ کر تہٕ تعبیٖر، پتہٕ چھُ یہِ کھیوٚن۔ عرض کوٚرُن، یا رسول اللہ، میون جان، اَمہِ ماچھِ کھۄتہٕ تھوٚد چھُ نٮ۪ماز۔ اَمہِ ماچھِ کھۄتہٕ تھوٚد چھُ نٮ۪ماز۔ مےٚ چھُ وَنُن مَزَس پٮ۪ٹھ۔ ییٚلہِ ژٕ ماچھ ٲسَس منٛز ترٛاوَکھ، ژےٚ کَمہِ سۭتۍ کھسہِ مَزٕ؟ ماچھِ سۭتۍ۔ سلمان، جناب سلمان دوٚپُن، نہ۔ اَمہِ ماچھِ کھۄتہٕ تھوٚد گژھِ، نہ، اَمہِ مجمہٕ کھۄتہٕ تھوٚد گژھِ نٮ۪ماز۔ نٮ۪ماز پَرَن وٲلۍ نٮ۪ماز مۄکلاوان پٔرِتھ، زَن چھِ یِہوٚے عرشُک ماچھ کھٮ۪وان۔ انشاءاللہ سٲری چھِو نٮ۪ماز گُزار، جوان تہِ لۄکٕٹۍ تہِ بٔڑۍ۔ چھا؟ ییٚلہِ نہ یہِ نٮ۪ماز مۄکلاوان پٔرِتھ، کوٗتاہ أمِس دِلَس سکوٗن؟ دَپان زَن چھُ یِہوٚے ماچھ، یُس یہِ مویہِ وال اَتھ منٛز چھُ، پَتہٕ چھَس تَتھ پٮ۪ٹھ، اَمہِ کھۄتہٕ چھُنہٕ بوزنَے یِوان، اَمہِ کھۄتہٕ نازُک چھَس تَتھ پٮ۪ٹھ عمل کَرٕنۍ۔ یعنی ییٚلہِ پَرَکھ ژٕ نٮ۪ماز، ہُتٮ۪ن ژھٕنان بیٛاکھ بِچور تباہی کار، یا چندَس وَسَس، یا نہ، نہ۔ پَتہٕ یہِ گوٚو سلمان سُنٛد۔ ہُتٮ۪تھ چھُ ہُم دروگ وَنان، بخدمت امیر۔ بیٛاکھ کَتھِ ہنا وَن تہٕ پَتہٕ پَکو برٛونٛہہ کُن۔ مُنافِقَن ہٕنٛز جماعت۔ یعنی دروگ وَنُن زونُن مُفت۔ یہِ چھُ اَپزِس چھُ تیوٗت مَزٕ لَگان، مگر یہِ چھُ اَپُز چھُ آسان۔ صداقت نہیں چھپ سکتی ہے بناوٹ کے اصول سے۔ سُہ چھُ توتہِ نیران۔ پَتہٕ کاغذَن ہُنٛد پوش چھُ آسان، کاغذَن نیران۔ تَتھ بیٚہہِ نہٕ تُلٕر۔ بس۔ اکھ جماعتھا گٔے بُجہِ أکِس، دوٚپہس، ہے بٔڑ موجی، ژےٚ چھُے نیٚچوٗ، ییٖتۍ بیٛار دِموے ژےٚ أسۍ۔ نعوذ باللہ، حضرت علیس کرو أسۍ مسخ، ٹھٹھٕ۔ یہِ وَنان، مےٚ چھُ سلونی، مےٚ پرٛژھِو۔ بہٕ چھُس آسمانن ہٕنٛز وَتہٕ تہِ زانان، زٔمیٖنن ہٕنٛز وَتہٕ تہِ۔ یہِ آز کرو أمِس ٹھٹھٕ۔ وارٕ کم ٲسۍ، کوٗتاہ تنگ ٲسۍ وۄنۍ۔ کم کم سوال، تِم ہٮ۪کہٕ نہٕ سٲری ؤنِتھ کِہیٖنۍ تہِ۔ بس أمِس ماجہِ گٔے لالٕچ، أمۍ رٔٹۍ جار، یہِ بوٚرُکھ تابوٗتس، نیٚبرٕ کنہِ تھووُکھ تابوٗت، بخدمت امیر المومنین گٔے، عرض کوٚرُکھ، مولا، ییٚمِس جواد چھِ کٔرِتھ زِنا۔ قبا تھوٚوُن شانَے مُبارکن پٮ۪ٹھ، عمامہٕ دیُتُن تہٕ درٛاو، دوٚپُن، أمِس کُس مٲلِک؟ اے موج ٲس، موجی، ییٚمِس چھا جنازٕ پَرُن؟ زِندٕ چھُنا جوان؟ ترٛیٚیہِ لَٹہِ۔ بس، پٔرۍ مولاہن ژور تکبیٖر۔ پوٗنٛژمِس، ربنا آتنا فی الدنیا حسنة وفی الآخرة، گٔژھِتھ یی وُنہِ یہِ مرگُزار۔ ژاو مولا اندر۔ ہُم کیٛاہ چھِ وَنان؟ ہے وۄتھ ہے ستارا، ہے غفارا، ہے اَتہِ ما گژھِ؟ أمۍ جوانن قضا کوٚرمُت، مولا سُنٛد جنازٕ پران پران۔ پتہٕ کیٛاہ چھِ دروغ ونن والٮ۪ن ہٕنٛز، منافقن ہٕنٛز کٲم آسان؟ تِم چھِنہٕ پتہٕ پرٛژھان أمِس، اگر أمِس زوال چھا، ییٚمِس لوٚگ ایٖزا، لوٚگُس تہٕ بس، یِمن چھُ آسان اَتہِ عربس منٛز نقاب۔ بس درٛاے اَکہِ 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 اَکہِ۔ یہِ موج ترٛٲوٕکھ کُنی زٔنۍ۔ یہِ ما گژھِ؟ دگ چھَس نا۔ خدا تھٲیِن پرٛٮ۪تھ پوٚتُر ماجہِ اَسہِ سان پوٚتُر سایہِ بہار۔ آمین۔ گاہے چھِ شاندٕ کِنۍ گژھان اَتھ توبوٗدس، گاہے چھِس کھۄرو کِنۍ گژھان۔ کیٛاہ ناو چھُس أمِس جوانس؟ ہے تَلہ تھوٚد وۄتھ۔ ہے مےٚ ہا پھٔلۍ بیٛاکھ۔ اَپٲرۍ آو شخص، دوٚپُس، کیٛاہ دٔلیٖل ٲس؟ أمۍ سٕے آگس گژھ، أمۍ سٕے سخاوت کِس سمندرس گژھ۔ اَمہِ بَرٕ پٮ۪ٹھ چھُے نہٕ کانٛہہ خٲلی نیران، گژھ أمۍ سٕے۔ ژاے سلام کوٚرُن، مولا مےٚ پھٔری دیار، مےٚ پھٔری دیار۔ مولا زانان کم ناسُت عقل۔ مولا درٛاو بیٚیہِ۔ وٕچھِو، استاد روٗد اَتھ توبوٗدس نِش، پایے مُبارکہٕ سۭتۍ کٔرٕن اَتھ زیٖر۔ اے جوان، قم باذن اللہ، وُنہِ اوس ارادے کران، جوانن کٔر سلام، بٔنۍ نہٕ یا امیر المومنین۔ دوٚپہس، ماچھ چھُنہٕ نیران۔ ادٕ شٲے کمرس امرا کوٚر۔ گژھ اصل خانن، دپُکھ یا صوبہِ دین بادشاہن دِوان ناد چھووے۔ تِم ژےٚ سۭتۍ سۭتۍ نیرنَے۔ ہے، حُکُم میون۔ ٲسۍ پادشاہن مو مو نٹان، آے پر دِوان۔ یہِ کیٛاہ کوٚرُکھ پر دِوان؟ تُلُر چھُ وُڈوُن جانور، أمِس چھِ پر دِتمٕتۍ خۄدایَن۔ مگر شرم گٔیَکھ مولہَس نِش وُڈان وُڈان۔ اَسے أمۍ سٕنٛدے برکت یِم پر چھِ نہ، کِتھ پٲٹھۍ گٔے لَژھِ منٛز ڈُلمٕتۍ۔ یِم چھِنہٕ تُلٕرۍ، یِم چھِ بادشاہ تُلرٮ۪ن۔ ڈُلوان ڈُلوان پکان لَژھِ منٛز۔ کیٛاہ ٲسۍ پانہٕ ؤنۍ دَپان؟ خۄدایا سارنٕے مُشکِل آسان۔ ٲسۍ دَپان خطٲیی چھِنہٕ۔ ییٚمِس ییٚمِس حاجتہ آسہِ دِل پھٕٹِتھ ؤنۍ زِ یہِ روشن ہو یا شاہ چھو۔ بادشاہ تُلرٮ۪ن ہِنٛدۍ، بیٚیہِ پاک۔ أسۍ چھِ گۄناہ گار، خۄدایا سانٮ۪ن گۄنہَن کر گُزار۔ آمین۔ أسۍ دَپان خطٲیی چھِنہٕ۔ روشنو، یا شاہ چھو۔ بس، مرثی ترٛٲو وۄنۍ۔ أچھو منٛز یہِ کینٛژھا تُہۍ چھِو زانان آز۔ حضرت زینب گٔے یتیٖم آز۔ اُمہِ کلثوم گٔے یتیٖم آز۔ اخلاقِ مولا وٕچھ کیٛاہ چھُ وَنان۔ دَپان چھُ، مےٚ گژھِ معاف کَرُن۔ تۄہہِ لوٚگوُ تکلیٖف۔ عرض کوٚرُکھ، مولا، تیوٗت چھُ معاف، تیوٗت چھُ معاف۔ سورُے دُنیا اگر کھیٚیہِ تَمہِ پَتہٕ تہِ ہُرِ چانہِ برکت، ییٚتہِ پٮ۪ٹھ تُہۍ خلافتَس بیٖٹھِو۔ بس مرثی ترٛٲو۔ مگر یِہوٚے مولا کس آو نہٕ بکار۔ أچھو منٛز یہِ تہِ کینٛژھا وَننٕچ آواز دیٖزِ۔ کیٛازِ رِوایتَن منٛز تِتھ پٲٹھۍ گژھِ عزادٲری، تِتھ پٲٹھۍ گژھِ وَدُن، زَن چھِ پنٛنِس، خۄدا تھٲینو پُترٕ سایہِ، زَن چھِ پنٛنِس میتَس وَدان۔ یعنی تیوٗت گژھِ سٹوٹ آسُن۔ کیٛازِ یہِ چھُ شفاعتُک سرمایہِ قبرِ منٛز تہِ، محشرَس منٛز تہِ۔ دیُت ابن ملجمن دۄن دۄہن زہرا خنجر۔ آزاد برٛونٛٹھ گژھان حضرت زینبس، برٛونٛٹھ گژھان، بہہ اوس ییٚتٮ۪ن بیٚہان، ییٚتٮ۪ن اوس وۄتھان۔ دیُت ابن ملجمن دۄن دۄہن زہرا خنجر۔ ترٛیٚیِمہِ دۄہ 19مہِ شبہٕ طوفان پھورنہٕ۔ ژوٚتُن سارٕے محمد۔